بیٛاکھ لفظ چھُ اعتراف۔ اعتراف مطلب گوٚو اقرار کرُن، مانُن۔ یعنی بہٕ وَنہٕ یہِ، تٔمۍ کوٚر پننہِ غلطی ہُنٛد اعتراف۔ اوسوٗدٕ، اوسوٗدٕ کرُن گوٚو دفن کرُن، دفن کرُن، اوسوٗدٕ کرُن۔ یعنی مخدوٗم صٲب آے کوہہِ مارانس پٮ۪ٹھ اوسوٗدٕ کرنہٕ۔ فٲض، فٲض گوٚو فٲیدٕ تُلُن، فٲض تُلُن، برکت تُلُن، برکت۔ فٲض، فٲیدٕ، برکت۔ عٲلمن تہٕ عٲبدن نِش گژھِ علمُک فٲض تُلُن۔ وۄرُس، وۄرُس گوٚو سُہ دۄہ یُس کٲنٛسہِ بُزرگس سٕنٛدِس یادگارس منٛز مناونہٕ یِوان آسہِ، تہٕ اتھ وۄرُس، اتھ منٛز چھُ مُختٔلِف کینٛہہ آسان۔ مثال کے طور پر، کٲنٛسہِ ہُنٛد وۄرُس ییٚلہِ مناونہٕ یی، پتہٕ چھِ اتھ منٛز یہِ سونٛچان کہِ تٔمِس کُس کُس کھٮ۪ن اوس ٹوٹھ آسان، پسنٛد آسان، تہٕ سُے چھُ یِوان اَمہِ دۄہ تیار کرنہٕ۔ یہِ چھُ کٲنٛسہِ بُزرگس سٕنٛدِس یادس منٛز مناونہٕ یِوان۔ یِتھ پٲٹھۍ ییٚتہِ تہِ چھِ أسۍ گٔنٛزرالس مناوان أسۍ بابلہ صٲبُن وۄرُس۔ یِتھے پٲٹھۍ یِم تہِ کٔشیٖر چھِ ریٚشہٕ وٲرۍ، ییٚتہِ چھِ ریٚشن ہٕنٛز، یہِ چھِ ریٚشن ہٕنٛز جاے۔ تہٕ یِمن بُزرگن ہُنٛد دۄہ چھِ أسۍ برٛونٛہہ پٮ۪ٹھ تہِ مناوان تہٕ آز تہِ چھِ مناوان۔ مُبلِغ گوٚو کتھ واتناوَن وول، تبلیغ کرن وول، تٔتھۍ چھِ وَنان أسۍ مُبلِغ۔ بچو، یِم ٲسۍ کینٛہہ نٔے الفاظ یِم تۄہہِ ہیٚچھِو۔ اَمہِ پتہٕ چھِ یتھ منٛز اَسہِ کینٛہہ سوال، یِم سوال کرو أسۍ۔ تہٕ گۄڈٕنیُک سوال چھُ، مخدوٗم صٲب کیٛاہ نصیحت ٲسۍ لوٗکن کران؟ اَمیُک جواب گوٚو، مخدوٗم صٲب ٲسۍ نصیحت کران زِ خۄدا تعالیٰ سٕنٛدِس قہرس گژھِ کھوژُن، تس تہٕ تس سٕنٛدِس، یعنی تٔمۍ سٕنٛدِس، اللہ تعالیٰ سٕنٛدِس رحمتس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہس تہٕ دولتس گژھِ نہٕ لول برُن۔ اللہ تعالیٰ سٕنٛز عبادت کٔرِتھ گژھِ نعمژن ہُنٛد شُکر ادا کرُن۔ بیٛاکھ سوال چھُ، مخدوٗم صٲب رحمتہ اللہ علیہ سٕنٛدٮ۪ن ژاٹن منٛز لیکھِو کینٛژن تھدِ پایہِ عٲلمن ہُنٛد ناو، یعنی یِم مخدوٗم صٲبس ژاٹھ ٲسۍ، شاگرد ٲسۍ۔ یِمن منٛز چھُ حضرت بابا داوود خاکی، میٖر حیدر تُلمُلی، شیخ احمد ژوگلی رحمتہ اللہ علیہ، خواجہ اسحاق قاری رحمتہ اللہ علیہ تہٕ شیخ نوروز ریشی۔ بیٛاکھ سوال چھُ، مُشترکہٕ سِکہٕ کٕہٕنٛدِس مُشترکہٕ ناوس منٛز آو جٲری کرنہٕ تہٕ کٔمۍ کوٚر؟ اتھ چھُ جواب، مخدوٗم صٲب رحمتہ اللہ علیہ تہٕ شیخ العالم حضرت نور الدین ریشی رحمتہ اللہ علیہ صٲبنِس مُشترکہٕ ناوس پٮ۪ٹھ آو سِکہٕ جٲری کرنہٕ تہٕ یہِ کوٚر پٹھان گورنر عطا محمد خانہٕ جٲری۔ بیٛاکھ سوال چھُ، مخدوٗم صٲب رحمتہ اللہ، بیٛاکھ سوال چھُ، مخدوٗم صٲبُن آستان کتھ جایہِ چھُ تہٕ اتہِ کر چھُ مٲلہٕ لگان؟ مخدوٗم صٲبُن آستان چھُ کوہہِ مارانس پٮ۪ٹھ، یُس فٲض تہٕ برکتُک مرکز چھُ۔ پرٛٮ۪تھ ؤریہِ چھُ 27مہِ صفر یِہُنٛد دۄہ یِوان مناونہٕ تہٕ مٲلہٕ لگان۔ بیٛاکھ ٲخری سوال، مخدوٗم صٲب رحمتہ اللہ علیہ کر چھِ زامٕتۍ تہٕ کر نیوٗکھ دُنیا منٛز تشریف؟ مخدوٗم صٲب رحمتہ اللہ علیہ زاے 900 ہجری منٛز تہٕ 984 ہجری منٛز نیوٗکھ دُنیا پٮ۪ٹھ تشریف۔ بچو، أزیُک لیسن گوٚو یُتُے۔ انشاءاللہ کرو، اَسہِ مۄکلو آز TU2، انشاءاللہ اَمہِ پتہٕ کرو بیٚیہِ UT 1ٕچ تیٲری تہٕ پرناوو۔ باقی والسلام۔